گوٚو یہِ، اما یہِ نیٚچوٗ کیٛازِ آو نہٕ؟ أمِس یہِ درٛاو تَتہِ، یہِ کیٛازِ ووت نہٕ وُنہِ؟ اچھا، ٹھیٖک۔ مٔنٛزِم یور تہِ چھُ کران فون۔ ہیلو۔ آ، نہ، نہ، سُہ واتہِ، سُہ واتہِ۔ یہِ گژھِ یہِ رِشتہٕ۔ ژےٚ مےٚ وۄنی کَتھ، یہِ گژھِ یہِ رِشتہٕ۔ خۄجہِ صٲب چھا وَنان اَپُز؟ کِہیٖنۍ نہٕ پَرواے، کِہیٖنۍ نہٕ پَرواے۔ اچھا، چلو۔ بسم اللہ الرحمن الرحیم۔ بسم اللہ الرحمن الرحیم۔ آز وُہُرۍ گرٕ۔ آز گژھِ ٹٲٹھ صٲب خۄش۔ آز گژھِ ٹٲٹھ صٲب خۄش۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام، وعلیکم السلام۔ تہٕ گوٚبُر، واریاہ کال گوٚو، وُہُرۍ اکھ تہِ آز، ہہ؟ ٹھیٖک پٲٹھۍ اوسکھا؟ شُکران، شُکران خۄدایَس کُن۔ بیٚہہ سا، بیٚہہ سا، بیٚہہ سا۔ چٲنی کَتھ اوسُس بہٕ کران، بیٚہہ سا۔ باقٕے اوسکھا ٹھیٖک ژٕ؟ شُکُر، شُکُر خۄدایَس کُن۔ ہہ؟ شُکُر وۄنۍ ژےٚ پریشٲنی وریشٲنی ما ٲس؟ نہ، نہ، پریشٲنی وریشٲنی کِہیٖنۍ۔ پٮ۪ٹھَے بہٕ یِمہٕ ہا یہِ ہسا یہِ نَیہِ ریٚتۍ۔ اچھا۔ مگر ژےٚ کوٚرُتھ سۭتی فون، خٲرٕے اوسا؟ خٲرٕے اوس، اَمی مۄکھ کوٚر مےٚ فون، مےٚ وٕچھاوُے ژےٚ رِشتہٕ أکِس جایہِ۔ اچھا۔ سۄ اَصٕل کورِ ہن۔ تہٕ ژٕ کیٛاہ چھُکھ؟ ژےٚ کوٚرُے مےٚ صحیح۔ اچھا، صحیح کوٚروٕ تۄہہِ؟ اَہَن، صحیح کوٚر مےٚ۔ بہٕ ہاوَے فوٹوٕے ہاوَے۔ تَلہٕ حظ فوٹو ہٲیِو تُہۍ۔ ہاو نہ، بہٕ وٕچھو کِس چھِ۔ آ، اَصٕل حظ چھِ۔ اَصٕل چھا؟ آ، ٹھیٖک چھُ۔ چھا ٹھیٖک؟ ٹھیٖک حظ، ٹھیٖک حظ۔ نہ، یہِ کَتھ بوز، یہِ وٕچھ ژٕ فوٹو وارٕ، پَتہٕ ؤنۍ زِ نہٕ مےٚ، یہِ چھِ اَصٕل کوٗر۔ آ، اَصٕل کوٗر چھِ ٹاٹھہِ۔ مگر یہِ چھے، کٲشُر چھے نہٕ یہِ کَران۔ ٹاٹھہِ، ییٚتٮ۪ن ژٕ مےٚ خانٛدر کَر، میٛٲنۍ پَسنٛد تہِ چھِ تٔتھۍ سۭتۍ۔ ییٚتٮ۪ن چٲنۍ مرضی آسہِ۔ اچھا۔ آ، ییٚتٮ۪ن چٲنۍ مرضی آسہِ۔ آ، ٹھیٖک حظ چھُ، مگر یہِ چھے کَران اُردوٗ یوتَن۔ کینٛہہ نہ ٹاٹھہِ پَرواے۔ گوٚو، تیٚلہِ کَرٕ بہٕ یہِ رِشتہٕ؟ آ، رِشتہٕ کَر، رِشتہٕ کَر۔ ژےٚ چھے پَتہ، یہِ چھِ نیٚبرٕ پٔرمٕژ أمۍ تعلیٖم۔ یہِ چھِ کَران اِنٛگلِش تہِ، اُردو تہِ، سورُے کینٛہہ۔ کٲشُر چھُ لگ بگ أمِس مٔشِتھ گوٚمُت۔ صحیح۔ مگر چھِ یہِ بٕڈِ بَبَن پَرنٲومٕژ۔ بٕڈِ بَبَن پَرنٲومٕژ۔ بٕڈِ بَبَن پَرنٲومٕژ۔ تو أمیٖر زمان، أمیٖر زمان بٕڈِ بَب تٔمِس۔ ٹاٹھہِ، اگر یہِ ہسا یہِ أمیٖری چھِنہٕ مےٚ ضوٚرَتھ، مےٚ اگر غریٖبی آسہِ، غریٖبی کوٗر آسہِ۔ ہَتو کَتھ بوز، أمِس حظ چھُ بٕڈِ بَبَس تیوٗر، سُہ حظ چھُ کَرور پٔتۍ مٔہنیوٗ۔ تٔمِس حظ ہٮ۪مہٕ بہٕ داج ژےٚ کیُتھ برابر۔ نہ، داج مےٚ پٮ۪ٹھ حرام، داج مےٚ پٮ۪ٹھ۔ بہٕ چھُس شریعت زانَن وول، حدیٖث قرآن زانَن وول۔ مےٚ پٮ۪ٹھ لگہِ نہٕ داج واج کینٛہہ۔ اکھ دِس مےٚ پنٕنۍ کوٗر تہٕ بیٚیہِ ہٮ۪مہٕ سا بہٕ یورٕ داج۔ سُہ گوٚو نا ظُلُم کورِ مٲلِس کرُن۔ ہتو کَتھ بوز، تیٚلہِ کیٛاہ کَرٮ۪کھ؟ ہاں، تیٚلہِ کیٛاہ کَرٮ۪کھ؟ تیٚلہِ کرو غریٖب کورٕے۔ ہتو غریٖب کوٗر، ییٚتہِ کیٛاہ خۄجہِ سٕنٛدِس گرس منٛز کیٛاہ کرِ غریٖب کوٗر؟ ٹاٹھہِ، اگر ژٕ مےٚ أمیٖر کورِ سۭتۍ یہِ خانٛدر کرٮ۪کھ، رِشتہٕ کرٮ۪کھ، مےٚ چھُ منظوٗر، مگر داج ہٮ۪مہٕ نہٕ بہٕ کینٛہہ، بہٕ چھُس شریعت زانَن وول۔ داج ہٮ۪مہٕ نہٕ بہٕ ہرگِز بہٕ۔ ہتو ژٕ وَنکھ کَتھ کُن ژٕ؟ اہن، داج تری ژےٚ، ژےٚ کَتھ کُن ژٕ وَنکھ ہے بہٕ رَٹنہٕ، بہٕ رَٹنہٕ؟ ٹاٹھہِ، ژےٚ بہٕ سوٗزِتھ یہِ ہسا یہِ مدرسہٕ، یہِ ہسا یہِ دیٖنی تعلیٖم پرنہٕ خٲطرٕ۔ اَتھ منٛز کَتھ چھُ داج؟ یہِ چھُ گۄناہ۔ ہاں؟ یہِ چھُنہ گۄناہ، یہِ چھُنہ زیادتی کران۔ کَتھ کُن ژٕ وَنکھ؟ تَلو، اورٕ نہ سٔمجھن ژٕ۔ ٹاٹھہِ، بہٕ بدلاو یَپارِ پَلو۔ نیر، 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 بدلا، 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 بدلا پَلو۔ بدلا۔ خبرٕ وَنان۔ ہتو پَتہٕ کَمہِ سۭتۍ بَنٮ۪کھ ژٕ آباد مٲنِو، پَتہٕ یہِ کِتھ پٲٹھۍ بَنہِ خۄجہِ؟ سُہ رَٹٮ۪م نہٕ داجی، تہٕ ہمساے آسٮ۪م، ہمساے لُکہٕ ساس آسہِ وٕچھان، ییٚلہِ سۄ ژھٔرٕے یی، دَپن، ہے، خۄجَس کیٛاہ دٔلیٖل گٔے؟ نَے مانہِ نہٕ بہٕ مےٚ خانٛدر کَرُن یِتھ کٔنۍ۔ اگر بہٕ أمِس وۄنۍ زیادتی کَرٕ تہٕ یہِ مانہِ نہٕ خانٛدرٕے کَرُن۔ وۄنۍ کَرٕ بہٕ أمِس گۄڈٕ خانٛدر۔ پَتہٕ کیٛاہ اَنَکھ بہٕ تنٛگ؟ تہٕ یہِ کیٛاہ گژھِ پانَے مجبوٗر؟ نہ وۄنۍ أنِن داج۔ ہے، یِہوٚے باسان، ہاں، داج ہے ژےٚ ووٚنُے، اَہَن، أسۍ کَمہِ سۭتۍ گژھو آباد پَتہٕ؟ السلام علیکم۔ وعلیکم السلام۔ ٹٲٹھۍ صٲب، چھُو حظ بَتہٕ، چھُو حظ ٹھیٖک پٲٹھۍ؟ اَہَن، بَتَے مےٚ، ژےٚ کھیوٚتھا؟ اَہَن حظ، بَتَے کھیوٚو ٹٲٹھۍ صٲب۔ کیٛاہ اوس مٔنٛزِم یور بیٚیہِ آمُت؟ اچھا، کیٛاہ اوس وَنان مٔنٛزِم یور؟ یہِ چون رِشتہٕ بیٚیہِ کیٛاہ؟ ووٚنَے آز تہِ سۄے کَتھ، پَتہٕ تہِ وَنَے سۄے کَتھ۔ داج چھُنہٕ مےٚ ضروٗرت کینٛہہ، داج چھُ حرام مےٚ پٮ۪ٹھ۔ تو روٚٹنٮ۪کھ۔ ٹاٹھۍ، اگر ژٕ داجَس پَتہٕ پَتہٕ چھُکھ، بیٚہہ تیٚلہِ ژٕے رۄبَس حوالہٕ، بہٕ نیرٕ، ہا؟ جان پایوَنٛد گٔمٕتۍ، یہِ چھُ اَصٕل کالٹی، گالا کیٛاہ تام۔ السلام علیکم۔ وعلیکم السلام۔ چھِو حظ ٹھیٖک؟ اَصٕل پٲٹھۍ چھِو حظ؟ صحت چھا حظ ٹھیٖک؟ کیٛاہ حظ، واریاہ رٮ۪تھ وٲتۍ مےٚ۔ بہٕ اوسُس نا توٗرۍ نٮ۪برٕے، تۄہہِ تہِ اوسوٕ نا نِکہٕ توٗرۍ۔ اَہَن، اَہَن، مےٚ بوٗز تۄہہِ اوسوٕ نِکہٕ توٗرۍ تہٕ بہٕ درٛایَس ایٚکچُؤلی تُہُنٛدُے نا۔ ژٕ تہِ اوسکھا تٔتی پَران؟ بہٕ تہِ اوسُس نا تٔتی پَران۔ دیٖنی تعلیٖم۔ اَوا، مےٚ بوٗز سُہ چھُ دیٖنی تعلیٖم گوٚو ساروی کھۄتہٕ اَصٕل گۄڈٕ۔ صحیح۔ تِکیٛازِ أسۍ چھِ مُسلمان، اَسہِ گژھِ گۄڈٕ آسٕنۍ دیٖنچی پَتہ۔ اِنشاءاللہ، اَوا، اَوا، صحیح، صحیح۔ وۄنۍ درٛایَس بہٕ ایٚکچُؤلی تُہُنٛدُے، مےٚ دوٚپ تۄہہِ چھُو سُہ بَچہٕ گَرِ، بہٕ وٕچھِ سُہ چھُ آمُت، مےٚ بوزاے سُہ چھُ آمُت راتھ، تہٕ سُہ چھا وۄنۍ ٹھیٖک؟ اَہَن، سُہ ٹھیٖک چھُ، سُہ مےٚ بوزاے تۄہہِ چھُو تٔمِس وۄنۍ خانٛدر۔ ہتا، اَدٕ کیٛاہ، خانٛدرَے کوٚر۔ تۄہہِ کَپٲرۍ کوٚروٕ خانٛدر؟ تہٕ خانٛدرَے راتھ اوس۔ بہٕ چھُس بوزان یی، تٔمِس چھُ خانٛدر، مےٚ دوٚپ تُہۍ پرٛژھِو مےٚ۔ مےٚ آے پیٚیہِ تَتھ جلدی نا کَرٕنۍ، تٔمۍ مانیٛاو نہٕ بَچَن خانٛدر کَرُن کینٛہہ، دوٚپُن نہ، فی الحال نہٕ۔ مگر تیٚلہِ تہِ مےٚ دوٚپ، بہٕ درٛایَس اَصلی توٗرۍ، مےٚ دوٚپ تۄہہِ چھُو وۄنۍ خانٛدر، مےٚ پرٛژھِو، بہٕ تہِ کھٮ۪مہٕ ہا بَتہٕ میوٚنٛڈ۔ اَتھ جلدی راتھ ہے واریاہ، دُنیہِکۍ ٲسۍ سالَس راتھ۔ مگر اَتھ گٔیَم نہٕ جلدی، نَتہٕ بہٕ پرٛژھٕ ہا تَمٮ۪ن دوستَن تہِ۔ وۄنۍ چھُوا باقٕے چھُوا ٹھیٖک؟ اَہَن، اَہَن، خۄش پٲٹھۍ چھُکھا ٹھیٖک؟ کَتہِ کوٚروٕ حظ خانٛدر؟ کَتہِ کوٚروٕ حظ؟ سۄ ٲس أکِس، تٔمِس موٗدمُت مول تہِ موج تہِ، پَتہٕ سۄ دادا جِیَن رٔچھمٕژ، پَرنٲومٕژ، مگر نٮ۪برٕ۔ اَہَن حظ۔ تٔمِس نہٕ کٲشُر خاص وۄنۍ تَگان کِہیٖنۍ۔ کینٛہہ۔ تٔمۍ سٕنٛز مےٚ دوٚپ، اَصٕل کورِ ہَن چھِ یِہوٚے۔ اَہَن حظ۔ تہٕ بہتر تہٕ افضل چھُ۔ صحیح، چھِ کَتِچ؟ سۄ آے ییٚتی کٔشیٖرِ ہِنٛزٕے، مگر اچھا، نٮ۪برٕ چھِ ٲسمٕژ پَران۔ اَما کۄس تعلیٖم ٲس پَران؟ سۄ چھِ، تٔمۍ چھِ دیٖنی تعلیٖم تہِ پٔرمٕژ، اِنٛگلِش تہِ پوٚرمُت، اُردو تہِ، مگر سۄ کَران نہٕ زیادٕ اُردوٗوٕے۔ مےٚ نہٕ تَران خاص فِکرِ یہِ چَپَڑ پَپَڑ۔ بَچَن کیُتھ چھُ پوٚرمُت بَچَس اورٕ؟ آ، بَچہٕ چھُ بَنیومُت زبردست، زبردست۔ ٹھیٖک۔ اچھا، نیر خۄدایَس حوالہٕ۔ اَدٕ حظ، بہٕ حظ نیرو رۄبَس حوالہٕ۔ ضوٚرَتھ ما کینٛہہ؟ نہ حظ، کِہیٖنۍ نہ حظ، کِہیٖنۍ نہ۔ نیر، نیر۔ السلام علیکم۔ وعلیکم السلام۔ جی پاپا۔ ہاں۔ کیوں بلایا آپ نے مجھے؟ جی، اللہ کا شکر۔ وہ بلایا میں نے اسی لیے، وہ میں نے آپ کے دادی کے ساتھ بات کیا، وہ دہیج کے لیے، دہیج کے بارے میں۔ تو پھر لایا نہیں ابھی تک؟ کون سا اس نے کیوں نہیں دہیج بھیج دیا؟ لیکن ایسی تو کوئی بات نہیں ہوئی دہیج کی۔ وہ ایسی بات ہے، میں نے اس کے ساتھ بات کیا ہے۔ نہیں، میری نالج میں تو ایسی کوئی بات ہی نہیں آئی۔ آپ کو تو پتا ہے، میں بہت غریب گھر سے لڑکی ہوں۔ میرے ممی پاپا کی ڈیتھ ہو چکی تھی، میرے دادا نے ہی مجھے پال پوس کے بڑا کرا۔ وہ ہمیں پتا ہے، مگر آپ کے پاس دہیج بہت ہے۔ نہیں، ایسی بات نہیں۔ ہے یا نہیں تو مجھے اس سے کوئی واسطہ نہیں۔ تو میں نے اس کے ساتھ بات کیا، آپ کے دادا جی کے ساتھ، تو پھر بولا اس نے، ہاں، ہم دے دیں گے۔ نہیں، جو آپ مانگ کرے گا وہ ہم دیں گے۔ بہت غریب لوگ ہیں، ہمارے پاس نہیں ہے۔ میرے ممی ڈیڈی نہیں ہے، ان کی ڈیتھ ہو چکی ہے۔ وہ کہاں سے لائیں گے میرے دادا جی اتنا دہیج آپ کے لیے؟ اوئے، میں کہاں جاؤں، یہ مجھے سمجھ نہیں آئے گا آپ کیا بول رہے ہو۔ آپ جاؤ، دہیج لے کے آؤ، اس کے ساتھ بات کرو۔ پلیز میری بات تو سنیے، ایسی کوئی بات نہیں ہے، نہیں ہے میرے دادا جی کے پاس کچھ، ممی ڈیڈی نہیں ہے، وہ ہوتے تو شاید کچھ کر بھی سکتے تھے، لیکن میں تو خود بچپن سے میرے دادا نے مجھے پال پوس کے بڑا کرا ہے۔ مجھے وہ بات نہیں جانتا ہوں، تو آپ جاؤ اس کے ساتھ بات کرو، دہیج لے کے آؤ۔ چل۔ السلام علیکم۔ یہاں ہم نہیں بیٹھنے دوں گا تب۔ عادل پتہ نہیں کب آئیں گے، مجھے ٹینشن ہو گئی۔ کوئی بات ہی نہیں ہوئی تھی پیسوں کی، پتہ نہیں کیا بات ہو گئی ہے۔ پتہ نہیں عادل کب آئیں گے، کتنی دیر ہو گئی ہے۔ ژٕ چھکھا ٹھیٖک؟ میں کیسے ٹھیک رہ سکتی ہوں؟ مجھے بہت ٹینشن ہوا ہے۔ جب شادی کرنے سے پہلے تو دہیج کی کوئی بات نہیں تھی، پھر آپ کے پاپا کیسے دہیج کی بات کر رہے ہیں؟ اَسہِ چھُنہٕ داج واج ضروٗرت کینٛہہ۔ نہیں، انہوں نے مجھے بہت غصہ کرا ہے۔ نہیں، نہیں، اَسہِ چھُنہٕ داج۔ نہیں، آپ نے مجھ سے ہی وعدہ کرا تھا کہ ہمارے وہاں کوئی دہیج وہیج کی آپ کو تنگ نہیں کریں گے۔ ژٕ وَن میٛٲنۍ ٹاٹھ یہِ ہسا یہِ داج۔ جی، آپ کے پاپا نے بولا ہے مجھ سے یہ بات۔ بہٕ کَرٕ تیٚلہِ ٹاٹھِ سۭتۍ کَتھ۔ بات کریے ان سے، مجھے بہت ٹینشن ہوئی۔ بہٕ کَرٕ مَشوَرٕ ٹاٹھِ سۭتۍ۔ ٹاٹھِ، ژٕ کیٛازِ چھَکھ نہٕ میٛٲنۍ خانٛدارِنۍ تنٛگ أنۍمٕژ؟ ٹاٹھِ۔ ہاں؟ ژٕ کیٛازِ چھَکھ نہٕ میٛٲنۍ خانٛدارِنۍ تنٛگ أنۍمٕژ؟ کیٛاہ دٔلیٖل؟ کِہیٖنۍ نہٕ، ژٕ چھُکھ أمِس بار بار ستاوان۔ یہِ کیٛاہ دٔلیٖل چھےٚ ژےٚ گژھان؟ ہتا کَتھ بوزٕ۔ أہٕنٛدِس دادا جی یَس سۭتۍ چھُ مےٚ کوٚرمُت تَمہِ ساتہٕ لفظ، دہیج گژھِ، دہیج بغٲر بہٕ کَرَے نہٕ بہٕ رِشتہٕ۔ نہ، نہ، اَسہِ چھُنہٕ داج، بیٚیہِ تٔمِس ہا ووٚن، مےٚ چھُنہٕ داجَس پٮ۪ٹھ خانٛدر کَرُن کینٛہہ۔ تیٚلہِ چھُنہٕ مےٚ رِشتہٕ منظوٗر۔ تَلے، وۄتھ، وۄتھ ییٚتہِ۔ اَنناوَن بہٕ داج، اَتھ دِمَس بہٕ بیٚہنہٕ ییٚتہِ۔ نہ، اَسہِ پٮ۪ٹھ داج حرام، بہٕ چھُس نا دیٖندار لٔڑکہٕ، بہٕ چھُس مطلب ژےٚ سوٗزمُت مدرسہٕ یور دیٖنی تعلیٖم حٲصِل کرنہٕ خٲطرٕ۔ اَدٕ؟ اچھا، یہِ لیٖکھِتھ یہِ ہسا یہِ گۄڈٕ أنِو داج۔ ہتا لیٖکھِتھ نہ چھُنہٕ، ژےٚ کیٛاہ چھُے یور سَنُن؟ تٔمِس چھُنہٕ مےٚ تَمہِ ساتہٕ لفظ کوٚرمُت، تیٚلہِ کَرا بہٕ یہِ رِشتہٕ۔ یوٚتَتھ تام أمِس گژھِ دہیج سۭتۍ آسُن، داج باضٲبطہٕ پٲٹھۍ۔ کیٛاہ چھُکھ کران؟ وۄتھ حظ۔ وۄتھ حظ ییٚتہِ۔ وَنان۔ خلاص پھری۔ کی بات آپ نے پاپا سے؟ آ، مٲلِس سۭتۍ کٔر مےٚ کَتھ۔ کیا بولے؟ نہیں داج لینا۔ او، کیا داداجی کے ساتھ بات؟ میں نے پہلے ہی آپ سے کہا، میرے داداجی کے پاس کچھ نہیں ہے۔ ژےٚ چھُے نا مےٚ تَمہِ ساتہٕ ووٚنمُت، بہٕ چھُس نہٕ داج ورٲے کران رِشتہٕ۔ نہ، نہ، اَسہِ چھُنہٕ داج واج ضوٚرَتھ کینٛہہ، داج پٮ۪ٹھ حرام۔ ہتا، کیٛاہ، ژےٚ کیٛاہ چھُے داجَس سۭتۍ؟ سُہ چھُ میٲنۍ کٲم۔ نہ، نہ، داج چھُنہٕ اَسہِ رَٹُن۔ بہٕ چھُس دیٖندار، بہٕ چھُس مدرس، مطلب، دیٖنی تعلیٖم پرنہٕ خٲطرٕ۔ وہ میں نے بولا نا آپ کو، وہ داداجی کو بولو، جب تک دہیج نہیں پہنچے گا ادھر، تب تک وہ یہ رشتہ نہیں بنے گا۔ میرے داداجی کے پاس کچھ نہیں ہے، پلیز، آپ سمجھنے کی ہے یا نہیں ہے، مجھے کیا ہے اس کے ساتھ، ہے یا نہیں ہے؟ آپ بولیے نا اپنے پاپا کو۔ میں بیٹھنے نہیں دوں گا، وہ چلے ایسے، اٹھو۔ ہاں۔ نیرو، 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 نکلو، نکلو، نکلو یہاں سے۔ نکلو، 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 جلدی کرو۔ ٹاٹھی، اَسہِ نی ژےٚ مُبارک کوٗر یہِ داج دولت۔ اَسہِ چھُنہٕ ضوٚرَتھ کینٛہہ، اَسہِ چھُنہٕ ضوٚرَتھ کینٛہہ۔ نکلو، نکلو، نکلو۔ أسۍ گژھو بدل کُنہِ جایہِ بسنہِ، نکلو، اَسہِ کَرِ پَنٕنۍ یٲری پانَے۔ تُہۍ درٛایِو نا وۄنۍ، نیٖرِو۔ أسۍ نیرو، أسۍ نیرو۔ نیٖرِو، نکلو، نکلو یہاں سے۔ تُہۍ کیٛازِ وَنان؟ اَسہِ چھُنہٕ ضروٗرت کینٛہہ۔ بہٕ کَرٕ تیٖژ محنت، ژےٚ گژھی نہٕ کُنہِ رنٛگہِ کانٛہہ سختی واتٕنۍ۔ کٕہٕنۍ سختی گژھی نہٕ ژےٚ واتٕنۍ۔ بہٕ گژھٕ بدل جایہِ بسنہِ، اَسہِ کَرِ پَنٕنۍ یٲری خۄداے پانَے۔